رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انصر الإسلام والمسلمين، وذلل الكفر والكافرين، وذلل الشرك والمشركين، وذلل الظلم والظالمين. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. اللهم يا مقلب القلوب ثبت قلبي على طاعتك. اللهم انصرنا فإنك خير الناصرين. اللهم ارزقنا فإنك خير الرازقين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کر توبہٕ وُنی وقت چھُے، ٲخر حساب سخت چھُے۔ کر توبہٕ وُنی وقت چھُے، ٲخر حساب سخت چھُے۔ رٹ نالہٕ متی قرآن ژے، ٲخر حساب سخت چھُے۔ رٹ نالہٕ متی قرآن ژے، ٲخر حساب سخت چھُے۔ یادِ خدا ہر وِزِ دِل بیٚیہِ زُبانہِ پٮ۪ٹھ تھاو۔ یادِ خدا ہر وِزِ دِل بیٚیہِ زبانہِ پٮ۪ٹھ تھاو۔ بستی ژےٚ پوشوُن چھُے، ٲخر حساب سخت چھُے۔ بستی ژےٚ پوشوُن چھُے، ٲخر حساب سخت چھُے۔ حسد و بغض ژٕ دِل منٛز ترٛاوکھ اگر رحمت۔ حسد و بغض ژٕ دِل منٛز ترٛاوکھ اگر رحمت۔ سحر و شر ژلان چھُے۔ ٲخٕر حساب سخت چھُے۔ سحر و شر ژلان چھُے، ٲخٕر حساب سخت چھُے۔ ہر وِزِ ژٕ کیٛاہ دپان چھُکھ، اکھ بیٛاکھ چھُ میون رہبر۔ ہر وِزِ ژٕ کیٛاہ دپان چھُکھ، اکھ بیٛاکھ چھُ میون رہبر۔ رہبر نبی رٹُن چھُے، ٲخٕر حساب سخت چھُے۔ رہبر نبی رٹُن چھُے، ٲخٕر حساب سخت چھُے۔ منتظر ونان کیٛاہ، عالم بخواب غفلت۔ منتظر ونان کیٛاہ، عالم بخواب غفلت۔ تس پتہٕ فدا بنُن چھُے، ٲخٕر حساب سخت چھُے۔ تس پتہٕ فدا بنُن چھُے، ٲخٕر حساب سخت چھُے۔ کر توبہٕ وُنہِ وقت چھُے، ٲخٕر حساب سخت چھُے۔ شروعس اندر سٲری تعریف اللہ رب العالمین سٕنٛدِس ذاتِ وحدتس حق، بیش بہا درود و سلام، درود و عظمت رہبر کامل، مخبر صادق حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہس حق۔ حمد و ثنا تہٕ درود سلام پتہٕ چھُ اللہ تعالیٰ سُنٛد احسان زِ أسۍ چھِ تِم مواقع تہٕ تِم موسم پننہِ زندگی اندر لبان، یِمن اندر سانہِ خٲطرٕ خیر چھُ تھوٚومُت ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ، یتھ اندر اللہ تعالیٰ ہن آسمان و زمین پٲدٕ کٔر اور اتھ سۭتۍ سۭتۍ کٔرۍ اللہ تعالیٰ ہن پانس نزدیٖک 12 رٮ۪تھ منتخب اور تِمو اندر کٔڑِن کینٛہہ رٮ۪تھ تِم، یِم مُسلمانس تھٲیِن بحیثیتِ حرمت وٲلۍ، قدرٕ وٲلۍ تہٕ قۭمتہٕ وٲلۍ۔ اور رٮ۪تھ یُس تہِ آسہِ تہٕ سُہ رٮ۪تھ یُس تہِ آسہِ تہٕ سُہ ؤری یُس تہِ آسہِ تہٕ سُہ وار یۄس تہِ آسہِ تہٕ سۄ، پرٛٮ۪تھ کُنہِ رٲژ اندر، پرٛٮ۪تھ کُنہِ رٮ۪تس اندر، پرٛٮ۪تھ کُنہِ ہفتس اندر، پرٛٮ۪تھ کُنہِ برٛنزِس تہٕ پہرس اندر چھُ انسانس محتاط روزُن۔ قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ أسۍ نظر چھِ ترٛاوان، ییٚلہِ أسۍ نظر چھِ ترٛاوان، چاہے محرمس ترٛاووا، چاہے أسۍ ربیع الاولس ترٛاووا، چاہے أسۍ ماہِ رجبس ترٛاووا، یا أسۍ ماہِ شعبانس ترٛاووا، ییٚلہِ أسۍ وٕچھو زِ اَسہِ نِش چھُ کم قلیلہ کینٛہہ سُہ وق دوٗر، یتھ رٮ۪تس ناو چھُ ماہِ رمضان، یتھ رٮ۪تس ناو چھُ ماہِ رمضان، یُس رٮ۪تھ سانہِ خٲطرٕ سانہِ زندگی ہُنٛد اکھ قۭمتی حصہٕ اکھ چھُ، عقبٲیی زندگی ہٕنٛدِ خٲطرٕ، اُخروی زندگی ہٕنٛدِ خٲطرٕ۔ رۄب کٔرِن تۄہہِ تہِ سُہ رٮ۪تھ نصیٖب، رۄب کٔرِن مےٚ تہِ سُہ رٮ۪تھ نصیٖب، رۄب کٔرِن سانٮ۪ن والدینن سُہ رٮ۪تھ نصیٖب، رۄب کٔرِن سانٮ۪ن تعلق دارن سُہ رٮ۪تھ نصیٖب۔ آمین یا رب العالمین۔ تۄہہِ آسہِ کتھ فکرِ تٔرمٕژ زِ یُس رٮ۪تھ چلان، یتھ چھِ ونان ماہِ شعبان۔ از گوٚو 18 ماہِ شعبان۔ مگر ییٚلہِ أسۍ نظر ترٛاوو زِ یتھ ماہِ شعبانس اندر کیٛاہ عمل اوس کران چانہِ تہٕ میانہِ دِلُک قرار، چشمو ہُنٛد شہجار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ اسہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ قرآن، یہِ چھُ سانہِ خٲطرٕ، یہِ کیٛاہ چھُ؟ ہدی للمتقین۔ مگر امیُک گائیڈ، امیُک استاد، امیُک ماسٹر چھُ سانہِ خٲطرٕ منتخب محمد رسول اللہ۔ اوے گژھو أسۍ پرٛٮ۪تھ کُنہِ رٮ۪تس اندر، پرٛٮ۪تھ کُنہِ رٲژ اندر گژھو أسۍ کانٛہہ تہِ عمل کرنہٕ خٲطرٕ تیار، مگر أسۍ گژھو گۄڈٕ طریٖقہ کارس کُن نظر دِنۍ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ماہِ شعبان چھُ سُہ، یتھ شعبانس اندر ساروی کھۄتہٕ زیادٕ اوس روزدر روزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ رٮ۪تس اندر ساروی کھۄتہٕ زیادٕ روزٕ تھاوان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ روزدر روزان، نفلی روزٕ تھاوان، چانہِ تہٕ میانہِ دِلُک قرار، چشمن ہُنٛد شہجار محمد رسول اللہ۔ محبوب عمل رسول اللہ صلی اللہ علیہ وسلم۔ غرض کیٛاہ اوس؟ ماہِ رمضان برونٛٹھ شعبان کِس رٮ۪تس اندر روزٕ تھاوان ٲس محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کرن بیان، دپان، لم یکن النبی صلی اللہ علیہ وسلم یصوم شہرا اکثر من شعبان، فإنه كان يصوم شعبان كله۔ یہِ کُس کرن بیان؟ حضرت سیدہ عائشہ صدیقہ رضی اللہ تعالی عنہا۔ کیٛاہ دپان؟ کیٛاہ دپان؟ یہِ کرن بیان حضرت عائشہ، دپان نبی اکرم صلی اللہ علیہ وسلم اوس نہٕ شعبان ورٲے کُنہِ رٮ۪تس اندر زیادٕ روزٕ تھاوان، بلکہِ اوس ساروی کھۄتہٕ زیادٕ روزٕ تھاوان شعبانس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ أسۍ تھاوان ماہِ رمضان، ماہِ رمضان چہِ روزٕ گٔے فرض روزٕ، مگر نفلی روزٕ ٲسۍ زیادَے پہم تھاوان ماہِ شعبانس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھِ کران بیان ام سلمہ رضی اللہ تعالی عنہا۔ اے میانیو مسلمانو، میانیو عزیزو، ؤلِو وٕچھو کیٛاہ چھُ ماہِ شعبانس اندر، کٕمو عملو ذٔریعہٕ اوس استقبال یِوان کرنہٕ ماہِ رمضانس۔ أسۍ کرو استقبال، أسۍ تہِ روزو ماہِ رمضان خٲطرٕ تیار انشاءاللہ۔ مگر روزو تِموٕے قولو سان، روزو تِموٕے ضوابطو سان، روزو تِموٕے اعمالو سان، یِم صحیح کرِ بیان رسول کریمان صلی اللہ علیہ وسلم۔ حضرت ام سلمہ کرن بیان رضی اللہ تعالی عنہا، دپن حضرت ام سلمہ ونان رضی اللہ تعالی عنہا، دپن، ما رأيت النبي صلى الله عليه وسلم يصوم شهرين متتابعين۔ دپان، اسہِ چھُنہٕ وُچھمُت کُنی رٮ۪تس اندر دۄن رٮ۪تن لگاتار روزٕ تھاوان محمد رسول اللہ صلی اللہ علیہ۔ اسہِ چھُنہٕ وُچھمُت زٕہٕنۍ تہِ دۄن رٮ۪تن لگاتار روزٕ تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم إلا شعبان ورمضان۔ صرف اوس شعبانس تہٕ رمضانس درمیان روزٕ تھاوان کثرت سان رسول اللہ صلی اللہ علیہ وسلم۔ اکثر ٲسۍ ماہِ شعبانس اندر روزدر روزان کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوتاہ روزدر اوس روزان چانہِ تہٕ میانہِ دِلُک قرار؟ یِہوٚے خاندارِ حضرت عائشہ صدیقہ رضی اللہ تعالی عنہا۔ یِہوٚے ام سلمہ کران بیان رضی اللہ تعالی عنہا۔ دپان، سألت عائشة رضي الله عنها عن صيام رسول الله صلى الله عليه وسلم۔ اسی کوٚر سوال حضرت عائشہ رضی اللہ تعالی عنہاس۔ اسہِ کوٚر دریافت، کتھ متعلق کوٚر دریافت حضرت عائشہ ہس نِش؟ عن صيام رسول الله صلى الله عليه وسلم۔ اسہِ دوٚپُس، رسول اللہ صلی اللہ علیہ وسلم سٕنٛزن روزن متعلق دیٖتو اسہِ صفٲیی، اسہِ فرمٲیتو تِم کِتھ کٲٹھۍ ٲسۍ روزدر روزان۔ فقالت، واپس لٔج وننہِ عائشہ رضی اللہ تعالی عنہا، كان يصوم حتى نقول قد صام ويفطر حتى نقول قد أفطر ولم أره صائما من شهر قط۔ حضرت عائشہ لٔج بیان کرنہِ رضی اللہ تعالی عنہا، دپان، ییٚلہِ روزٕ اوس ماہِ شعبانس اندر تھاوان، ییٚلہِ روزدر اوس روزان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ روزدر ٲسۍ روزان، اسہِ اوس پننہِ جایہِ گژھان گُمان، أسۍ ٲسۍ دپان، وۄنۍ ژھٮ۪ڈرایَن نہٕ شاید، وۄنۍ روزی نہٕ دُہٕلۍ خاو۔ کُس؟ محمد رسول اللہ۔ پتہٕ ییٚلہِ دُہٕلۍ خاو ٲسۍ روزان، اسہِ اوس باسان، وۄنۍ روزی نہٕ روزدر۔ کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر أكثر من صيامه من شعبان، كان يصوم شعبان كله، كان يصوم شعبان إلا قليلا۔ حضرت عائشہ کرن بیان رضی اللہ تعالی عنہا، دپان، سورُے شعبان اوس روزدر روزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، رسول اللہ صلی اللہ علیہ وسلم ہسا ٲسۍ شعبان کٮ۪ن اکثر دۄہن اندر روزدر روزان۔ کیٛاہ ٲسۍ روزان؟ روزدر۔ کُس اوس روزان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عائشہ چھِ فرماوان رضی اللہ عنہا، دپان، اسہِ تہِ ٲس، مےٚ تہِ ٲسۍ یِم ماہِ رمضانس اندر دۄہ چھوٗٹ ٲسۍ گژھان، پھٕٹان ٲسۍ۔ کیازِ ییٚتہِ آسن یہِ حظ یہِ سانہِ ہمشیر، ییٚتہِ آسن سانہِ ماجہِ یتھ مجلسہِ اندر، یِم اسہِ آسہٕ روزٕ پھٕٹان مخصوٗص کینٛژن ایامن اندر۔ اسہِ اوس نہٕ پتہٕ طاقت گژھان بدل کُنہِ رٮ۪تس اندر تِم روزٕ تھاونٕچ، برابر کرنٕچ۔ أسۍ ٲسۍ ییٚتھۍ ماہِ شعبانس اندر تِم برابر، کیازِ ماہِ شعبانس اوس روزدر روزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اگر روزدر روزان، کیٛاہ پننِس اُمتس فرمووکھا بہٕ کیٛازِ چھُس روزان روزدار؟ میانیو مسلمانو، میانیو رفیقو، نہ چھِ شمع زالنٕچ ضروٗرت، نہ چھِ کانٛہہ راتھ منتخب کرنٕچ ضروٗرت، نہ چھُ کانٛہہ تیُتھ چیٖز ایجاد کرنٕچ ضروٗرت ییٚمہِ سۭتۍ مخالفت گژھِ محمد رسول اللہ صلی اللہ علیہ۔ اسلام چھُ تی، یہِ پیش آو کرنہٕ۔ دیٖن چھُ تی، یہِ ہوو تہٕ بوو کائناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ روزٕ ٲسۍ تھاوان اکثر رسول اللہ صلی اللہ علیہ وسلم۔ تھاوٕنۍ گژھو، اسہِ گژھِ ٹوٹھ آسُن۔ مگر یِم روزٕ ترٛاونہٕ بجاے چھُ سون مسلمان 25مہِ شعبان پٮ۪ٹھ روزان روزدار۔ غور حظ تھٲیزیو، خیال حظ کٔرزیو، 25 شعبان، 26 شعبان، 27 شعبان روزدار روزان۔ مسلمانس دپان، "ژٕ کیازِ روزدار؟" دپان، "بہٕ چھُس استقبال کران امے سۭتۍ کتھ؟ ماہِ رمضانس۔" قطعی طور چھُنہٕ اتھ اجازت، قطعی طور چھُنہٕ یہِ جٲیز۔ أسۍ کرو مخصوٗص ٹایم ماہِ رمضان خٲطرٕ روزدر روزنہٕ خٲطرٕ زِ أسۍ کرو استقبال تتھ رٮ۪تس، یتھ رٮ۪تس قرآنن ووٚن شہر رمضان۔ أسۍ کرو تتھ رٮ۪تس استقبال یتھ وننہٕ چھُ آمُت، اتھ اندر چھُ اکھ راتھ یتھ وننہٕ چھُ آمُت، یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس اندر قرآن کوٚر نٲزِل ذاتِ ذوالجلال حضرت اللہ۔ قطعی طور چھُنہٕ جٲیز۔ قطعی طور چھُنہٕ جٲیز امہِ لحاظہٕ استقبال کرُن، الا ہیٚکہِ سُہ روزدار روٗزِتھ یُس عٲدی آسہِ روزٕ تھاونُک، یُس عٲدی آسہِ، چاہے برٛٮ۪سوار آسیا یا ژٔنٛدٕروار آسیا۔ اگر یِمن دۄہن اندر یہِ حظ یہِ 27 شعبان، 25 شعبان، 26 شعبان لبہِ، لا بأس فیہ، اتھ چھُنہٕ کانٛہہ حرج، یہِ ہیٚکہِ روزٕ تھٲیِتھ، مگر مخصوٗص چھُنہٕ امہِ خٲطرٕ دۄہ مُقرر کرُن کینٛہہ۔ بہٕ حظ روزے روزدر کمہِ خٲطرٕ؟ بہٕ حظ کرے أزکہِ پٮ۪ٹھے سٹارٹ، بہٕ حظ روزے أزکہِ پٮ۪ٹھ یہِ زٲنِتھ روزدر زِ بہٕ کرٕ ماہِ رمضانس استقبال۔ اوے کیازِ چھُ اختلاف گژھان؟ دپان، ہے، 15مہِ شعبان پتہٕ روزو نہٕ روزدار۔ غور حظ تھٲیزیو، 15 شعبان پتہٕ ٲسۍزیو نہٕ روزدر روزان کینٛہہ۔ اتھ اندر تہِ چھِ حکمت اکھ۔ 15 شعبان تام اگر روزدر روزو، 15 شعبان پتہٕ اگر نہٕ أسۍ روزٕ تھاوو، چھوٗٹ گژھن یِم روزٕ، امہِ سۭتۍ روزِ انرجی باقٕے، امہِ سۭتۍ روزِ انسان سُنٛد یہِ جسمٲنی تڑپ باقٕے، تاکہِ یہِ ہیٚکہِ اصل پٲٹھۍ ماہِ رمضانُک رٮ۪تھ پننہِ زندگی اندر نکھٕ وٲلِتھ، یہِ ہیٚکہِ پنُن اصل پٲٹھۍ یہِ رٮ۪تھ نکھٕ وٲلِتھ۔ مگر مخصوٗص ٲسۍزیو نہٕ کینٛہہ ایام بناوان، کانٛہہ راتھ مخصوٗص بناوٕنۍ اسلام کِس ناوس پٮ۪ٹھ، پتہٕ تِم خرافات تہٕ تِم بدعات ایجاد کرٕنۍ، یِمن پگاہ روزِ محشرس اندر حوض کوثرس پٮ۪ٹھ جواب کرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھِ أسۍ سۄے کتھ ونان، یتھ دلیل آسہِ از حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن نسائی کتاب الصوم پٔرۍزیو تُہۍ یورٕ گٔژھِتھ، کتاب الصیام پٔرۍزیو تُہۍ یورٕ گٔژھِتھ۔ حضرت اسامہ بن زید کرن بیان رضی اللہ تعالیٰ عنہ۔ حضرت اسامہ فرماوان رضی اللہ تعالیٰ عنہ، دپان، سوال کوٚر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سوال آو کرنہٕ۔ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ نہ حض وٕچھوٕ تۄہہِ کُنہِ رٮ۪تس اندر تِتھ کٲٹھۍ روزدر روزان، یِتھ کٲٹھۍ تۄہہِ ماہِ شعبانس اندر چھِو روزدر روزان۔ یِتھ کٲٹھۍ تُہۍ کتھ اندر چھِو روزدر روزان؟ یِم چھِ نفلی روزٕ حض، نفلی روزٕ۔ یہِ چھُنہٕ فرضی روزٕ، یِم چھِ نفلی روزٕ۔ مگر اسہِ وٕچھوٕ نہٕ تُہۍ کُنہِ رٮ۪تس اندر یِتھ کٲٹھۍ روزدر روزان، یِتھ کٲٹھۍ تُہۍ کتھ اندر چھِو روزان روزدر؟ ماہِ شعبانس اندر۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ذلك شهر تغفل الناس۔ اے میانیو صحابو، یہِ چھُ سُہ رٮ۪تھ، یُس رٮ۪تھ فیہ عنہ بین رجب و رمضان۔ یہِ چھُ سُہ رٮ۪تھ، یُس رٮ۪تھ ماہِ رجبس تہٕ ماہِ رمضانس درمیان چھُ یِوان، یہِ گوٚو ماہِ شعبان۔ یتھ کیٛاہ ونان؟ ماہِ شعبان۔ مگر اتھ ماہِ شعبانس اندر چھِ اکثر لُکھ غٲفل روزان۔ تغفل الناس، اتھ اندر چھِ کیٛاہ روزان؟ اکثر لُکھ چھِ اتھ اندر روزان غٲفل۔ اتھ رٮ۪تس اندر کیازِ چھِ غٲفل روزان؟ وهو شهر ترفع فيه الأعمال۔ اے میانیو صحابو، یہِ چھُنہ سُے رٮ۪تھ، یتھ رٮ۪تس اندر نامہ اعمال چھِ وۄتھان تہٕ واتان پیش پروردگار۔ یہِ چھُ سُے رٮ۪تھ، یتھ رٮ۪تس اندر یہِ حض یہِ نامہ اعمال چھُ وۄتھان، یِم اعمال واتان الی رب العالمین۔ کٔمِس کُن چھُ نامہ اعمال وۄتھان؟ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ ہس کُن۔ وأحب أن يرفع عملي۔ مگر مےٚ سوال کرن والیو، تُہۍ چھِو ونان تُہۍ کیازِ زیادٕ روزدر روزان؟ اللہ اکبر۔ یہِ چھُ ییٚمہِ اُمتُک، یہِ چھُ ییٚمہِ اُمتُک رحمت لِل، یہِ چھُ ییٚمہِ اُمتُک پیغمبر آخر صلی اللہ علیہ وسلم۔ وأحب أن يرفع عملي۔ ہو پسند ہا چھُ کران، محبوب چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ میٲنۍ عمل تھوٚد وۄتھِ، ییٚلہِ میٲنۍ عمل تھوٚد وۄتھِ، وأنا صائم، روزدار گوٚژھ آسُن، امہِ ساتہٕ روزدٔری ہٕنٛز عمل گژھِ واتنہِ درپیش پروردگار۔ یعنی امہِ ساتہٕ گوٚژھ روزدر آسُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے حض چھُ زیادٕ روزٕ تھاوان ماہِ شعبانس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ واز پوٚرکھٕے نہٕ زانٛہہ، پوٚرکھا؟ یہِ واز پوٚرکھٕے نہٕ ژےٚ تہٕ مےٚ، یہِ خطبہٕ دیُتکھٕے نہٕ ژےٚ تہٕ مےٚ۔ ژےٚ تہٕ مےٚ ووٚنُکھ ماہِ شعبانس اندر، دوٚپُکھ، ہے، اصل ونو أسۍ ماہِ شعبان کیٛاہ گوٚو؟ ماہِ شعبان گوٚو 15مہِ رٲژ، رٲتۍ راتس روزُن بیدار۔ پتہٕ 17مہِ نمازِ، یہِ حض یہِ عصر کانٛہہ مزید اگر پریا، انا للہ و انا الیہ راجعون۔ ماہِ شعبانس روٗزِو 15مہِ رٲژ ہُشارے، اور ییٚلہِ پتہٕ 16ہِم دۄہ یِیہِ، ییٚلہِ 17ہِم دۄہ یِیہِ، پتہٕ آسہِ مؤذن بانگ پران مسجد اندر، پتہٕ آسہِ مسجد اندر بانگ دِنہٕ پتہٕ 2 گھنٹہٕ صبر کران سرینگرس اندر، پتہٕ آسہِ ویڈیو بناوان، دپان آسہِ، استغفر اللہ، مےٚ حض پٔر 4:45 بانگ، مگر 4:45 پٮ۪ٹھ 5:30 تام چھُنہٕ مسجد اندر کٕہٕنۍ یِنہٕ خٲطرٕ تیار۔ یا اسلام ووٚن یا شعبانس اندر، یا دین چھُکھا ہیٚچھان شعبانس اندر؟ کھول یِہوٚے سنن نسائی کتاب الصوم، کھول یِہوٚے سنن نسائی کتاب الصوم، راوی حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ وٕچھ ماہِ شعبانس اندر کِتھ پٲٹھۍ اوس واز پران پننٮ۪ن اُمتین محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ٲسۍ واز پران پننٮ۪ن اُمتین؟ ابو ہریرہ کران بیان، آتاکم رمضان شہر مبارک فرض اللہ عز وجل علیکم صیامہ۔ سنن نسائی کھوٗلزیو یورٕ گٔژھِتھ پننٮ۪ن گرن اندر، دپان وٕچھو کِتھ پٲٹھۍ ٲسۍ استقبال ماہِ رمضانس کران۔ ہے وٕچھ حظ، کیٛاہ اوس واز یِوان پرنہٕ تِمن؟ یہِ واز اوس تِمن پرنہٕ یِوان ماہِ شعبانس اندر۔ ییٚلہِ ژےٚ ماہِ شعبانسٕے اندر بدل کمن تام چیٖزن کُن لوٚگُکھ، ژےٚ کتہِ روزی پریکٹس، ژےٚ کتہِ روزی استقبال رمضان یاد؟ اوے کوٚر مےٚ منتخب تُہنٛدِ خٲطرٕ آز أسۍ پرو یتھ پٮ۪ٹھ زِ أسۍ کِتھ پٲٹھۍ کرو ماہِ رمضانس استقبال۔ وٕچھِو فکر کیٛاہ ٲس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن ٲس فکر ماہِ رمضانٕچ۔ اوے ٲسۍ صحابہٕ صٲبن تِم فرماوان، ییٚلہِ تِمن آسہِ ہا ماہِ رمضانٕچ بشارت پننٮ۪ن اُمتین بوزناوٕنۍ، آتاکم رمضان، ہے رمضان ہسا آو، شہر مبارکم، یہِ ہسا چھُ برکت وول رٮ۪تھ، ہے یہِ ہسا چھُ، اتھ چھُ مبارک بٲدی کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ برکت وول رٮ۪تھ اور یہِ چھُ سُہ رٮ۪تھ، فرض اللہ علیکم صیامہ، ہے امہِ چہِ روزٕ ہسا چھِ تۄہہِ پٮ۪ٹھ فرض کٔرمٕژ کٔمۍ؟ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، برونٛٹھٕے پننٮ۪ن اُمتین باخبر کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ تہٕ بہٕ کرہون نہٕ عیال امہِ خٲطرٕ زٕہٕے تیار؟ کرہون نا؟ زٕہٕے کرہون نہٕ۔ ژےٚ تہٕ مےٚ تہِ فکر، ژٕ تہٕ بہٕ چھِ أزکہِ پٮ۪ٹھے ونان، دپان ٹماٹر تہٕ زومُت دۄد، سحرس تہٕ افطارس ہٮ۪نٛدٕ وٮ۪نٛد تہٕ خربٕز۔ ژےٚ تہٕ مےٚ چھِ فکر، ژٕ چھُکھ دپان، نہ حظ ٹماٹرٕے گژھن آسٕنۍ سحرس، نہ حظ زومُت دۄدٕے یوت گژھِ آسُن سحرس۔ ژےٚ تہٕ مےٚ چھِ صرف سحرٕچ کھٮ۪نٕچ فکر، افطار کرنٕچ فکر۔ وٕچھ فکر کیٛاہ ٲس محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، ہے، یہِ ماہِ رمضان آو، اتھ کیٛاہ خصوٗصیت ماہِ رمضانس؟ تفتح فیہ ابواب الجنہ۔ ہیو، اتھ ماہِ رمضانس اندر چھُ جنتٕکۍ دروازٕ تراوان یلہٕ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ بیان ٲسۍ کران، وتغلق فیہ ابواب الجحیم۔ ہے، یتھ ماہِ رمضانس اندر چھُ جہنمٕکۍ دروازٕ بند کران کُس؟ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یِہے واز اوس پران اُمتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ وتغل فیہ مردۃ الشیاطین۔ ہے وٕچھو ماہِ رمضانٕچ بشارت بوزن والیو، یتھ رٮ۪تس اندر چھُ شیطانن بند کران ذاتِ ذوالجلال حضرت اللہ۔ کمن چھُ کران بند؟ شیطانن۔ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یتھ رٮ۪تس اندر چھُ یِمن شیطانن تھاوان زنجیرن گٔنڈِتھ پروردگار۔ اور کیٛاہ چھُ سپدان برونٛہہ کُن؟ بیان فرمو رسول اللہ صلی اللہ علیہ وسلم، للہ فیہ لیلۃ خیر من الف شہر۔ ہے میانو صحابو، اے میانو یارو، ماہِ رمضانٕچ آمد چھِ، أسۍ چھِ تَمِکۍ یہِ حظ یہِ متوقع، أسۍ چھِ تَمیُک یہِ حظ یہِ پننہِ جایہِ گُمان تھاوان۔ اَسہِ سارنٕے کٔرِن نصیٖب انشاءاللہ پروردگار، کٔرِن اَسہِ اَمہِ کِس خٲرَس وۄمیدوار، کٔرِن اَسہِ اَمہِ کِس برکتَس وۄمیدوار، کٔرِن اَسہِ اَمہِ کِس شہجارَس وۄمیدوار۔ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ مگر میانو مسلمانو، للہ فیہ، اے میانو صحابو، اللہ تعالیٰ سٕنٛز اکھ راتھ چھو اتھ ماہِ رمضانس اندر آسان۔ سنن نسائی ییٚلہِ تُہۍ پٔرِو، یِمے الفاظ وٕچھِو تُہۍ سنن نسائیس اندر۔ کیٛاہ؟ اتھ اندر چھو اکھ راتھ آسان، لیلۃ خیر من الف شہر، یۄس ساسہٕ بٔدیو ؤرِیو کھۄتہٕ چھِ بہتر تہٕ افضل۔ یتھ کیٛاہ چھُ ناو؟ شبِ قدر۔ ہے، ماہِ رمضان چھُ یِنہٕ وول، تُہۍ ہسا تھٲیزیو خیال، ہے، یہِ ہسا چھُ برکتُک رٮ۪تھ، یہِ ہسا چھُ فضلُک رٮ۪تھ، یہِ ہسا چھُ مبارک بٲدی ہُنٛد رٮ۪تھ۔ مگر ہے، اتھ اندر کیٛاہ چھُ خصوٗصیت کران پننٮ۪ن اُمتین برونٛٹھٕے محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرماوان چھُکھ، یتھ اندر چھو اکھ راتھ سۄ، یۄس ساسہٕ بٔدیو ؤریو کھۄتہٕ چھو بہتر تہٕ افضل تریٖن راتھ۔ ہاں، افضل تریٖن راتھ۔ مگر ییٚمہِ ساتہٕ امہِ رٲژ ہٕنٛز وٲرۍ واتان، اتھ رٲژ چھِ کمٕے پہن توجہ دِنہٕ یِوان۔ مےٚ گژھِ معٲفی دِنۍ۔ اتھ شبس، یتھ شبس قرآنن کٔر تعریف، یتھ شبس دلیل دِژ محمد رسول اللہ، اتھ شبس چھُ کمٕے پہن ییٚتہِ ونان، ییٚتہِ ونان 60 وُہُر، 70 وُہُر، دپان، ہے، سُہ کیٛاہ گوٚو تاکھ؟ پاس کیٛاہ گٔے؟ تیٚلہِ ٲسۍ کران برونٛٹھ اکے، سُہ گوٚو سرکٲری شب۔ انا للہ و انا الیہ راجعون۔ الفاظ گژھنو گوٚبۍ، مگر یِم چھِ ییٚتہِ سٲنۍ ونان، دپان، ہے، وۄنۍ درٛاوُکھ ژٕ شب کرنہِ، أسۍ چھِ سرکٲری شب کران۔ انا للہ و انا الیہ راجعون۔ یہِ چھِ حظ سرکٲری شب؟ اتھ ووٚنُتھ سرکٲری شب۔ یُس سُہ راتس اوسُکھ بیدار، یتھ نہٕ دلیل از حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ ونان چھُکھ، یہِ گٔے برات، یہِ گٔے برات۔ یتھ ونان چھُکھ، یہِ گوٚو شب معراج، یتھ نہٕ اصل حقیقت، یتھ نہٕ اصل دلیل کینٛہہ، مگر شب قدر چھُکھ ونان، یہِ گوٚو سرکٲری شب۔ نہ، فرمووُکھ، یہِ چھو سۄ راتھ، یۄس ساسہٕ بٔدیو رٲژو کھۄتہٕ بہتریٖن راتھ چھو۔ اتھ اندر اکھ راتھ آسان، سۄ کٔرزیو تلاش میانیو صحابو۔ بیان فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، کُس چھُ خٲرٕ وول، کُس چھُ یہِ حظ یہِ بوٚڑ بخت، کُس چھُ یہِ حظ یہِ خۄش بختو اندر، اور کُس چھُ سُہ یُس امہِ دۄہ تہِ نالایق لبہِ پنُن پان؟ یِہوٚے چھُ گواہ، من حرم خیرها فقد حرم۔ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمن، فرمووُکھ، یُس شخص امہِ کہِ خٲرٕ نِش روٗد محروم، رۄبا امہِ نِش نجات، رۄبا امہِ نِش نجات۔ یُس کمہِ کہِ خٲرٕ نِش روٗد محروم؟ امہِ رمضان کہِ خٲرٕ نِش۔ یہِ حظ یہِ فرمووُکھ، دراصل چھُ سُے محروم، دراصل چھُ سُے محروم اللہ تعالیٰ ہس نِش، دراصل چھُ سُے محروم یُس امہِ کہِ خٲرٕ نِش گوٚو محروم۔ مگر واریاہ بدقسمت آسن تِم، واریاہ تِم انسان آسن یِم ماہِ رمضانس اندر حیلہٕ بناونٕچ کوٗشش کرن، یِم ماہِ رمضانس اندر یہِ حظ یہِ حیلہٕ بناون۔ اکھ دپان، مےٚ حظ چھِ ڈیکہٕ تراوان پتھر، مےٚ نہ حظ چھے تراویح یِوان پرنہٕ کینٛہہ۔ ہے، کیٛاہ دلیل؟ دپان، مےٚ چھُ نستکی خوٗن یِوان۔ ہے، بہٕ روزٕ ہا روزدر، مگر مےٚ نہ حظ چھُے نہٕ یہِ حظ یہِ روزدٔری، مےٚ حظ چھُے میادس پھۄکھ کھسان۔ بعض اوقاتن اندر کینٛہہ تِم بہانہٕ بناوان، یِمن نہٕ اسلام دِوان اجازت، یِمن نہٕ اجازت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، میانیو شفیقو، بہتریٖن چھُ سُہ انسان یُس امہِ کہِ خٲرُک روزِ طلبگار، یُس امہِ کہِ خٲرُک روزِ وۄمیدوار۔ کٔرِن تۄہہِ تہِ یہِ خٲر عطا ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، کٔرِن اسہِ تہِ یہِ خٲر عطا ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ کیازِ یُس یہِ ماہِ رمضان، یہِ چھُ اللہ تعالیٰ سُنٛد فضل آسان پننٮ۪ن بندن پٮ۪ٹھ۔ یُس یہِ ماہِ رمضان، یہِ چھُ رۄب سٕنٛز کریٖمی آسان تِمن پٮ۪ٹھ، یِمن ماہِ رمضان لبنہٕ دی پننہِ زندگی اندر۔ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ سُہ قوم کیٛاہ گژھِ کامیاب یُس ماہِ رمضانس آسہِ بے قدری کران؟ اوے ییٚلہِ أسۍ پرن وٲلۍ بنو، اوے چھُ اکہِ دۄہ تشریف مبارک ژانان مسجد اندر پانے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مسجد اندر تشریف ژانان، ممبر مبارکس پٮ۪ٹھ کھالان قدم مبارک، آمین کران رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیمِس پایہِ مبارکس پٮ۪ٹھ کھالان، آمین کران رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیمِس پایہِ مبارک، ترٛیٚیمِس ہیٚرِ پایِس پٮ۪ٹھ پنُن قدم مبارک کھالان تہٕ کران آمین۔ خطبہٕ مۄکلو دِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ خطبہٕ دِتھ مۄکلو، اتی گٔے پنٕنۍ یار ونان، دوٚپُکھ، اوسُن سون مول موج قربان، از کیازِ معمول خلاف؟ آمین، آمین، آمین۔ از کیازِ تُہۍ ونان آمین، آمین، آمین؟ ترٛٮ۪نوٕنی پاین پٮ۪ٹھ کوٚروٕ آمین۔ فرمووُکھ، میانیو صحابو، یہِ اوس دعا کران حضرت جبریل امین علیہ السلام، آمین اوس کران رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کُس اوس؟ یہِ ہسا اوس دعا کران کُس؟ حضرت جبریل امین علیہ الصلوۃ والسلام۔ دعا کیٛاہ اوس؟ ییٚمۍ مول موج لوٚب پنُن بُجرٕ کِس حالتس اندر یا دۄیو اندر لوٚبُن اکھ، پتہٕ توٚگُس نہٕ تیٖژ خدمت کرٕنۍ کینٛہہ، دب لٔگنس سُہ گژھن خاک آلوٗد۔ ییٚمِس دعا کرِ جبریٖل امیٖن، آمیٖن کرن وول آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ گژھِ کامیاب؟ کامیاب ہیٚکیٛاہ گٔژھِتھ؟ دوٚیِم ییٚلہِ آمیٖن کوٚر، وۄنۍ اَمہِ ساتہٕ کیٛاہ دعا اوس؟ فرمووُکھ، میٛانیو صحابو، ییٚلہِ دوٚیمِس پٲیِس پٮ۪ٹھ اوسُس کھسان، جبریٖل اوس کران دعا، رۄبا، یِمو رسوٗلِ کریٖمن ہُنٛد نامِ مُبارک بوز، اَمہِ پتن سوزُکھ نہٕ دروٗد، سُہ تہِ گژھِن ہلاک، تٔمِس تہِ لٔگِن دب، سُہ تہِ گژھِن خاک آلوٗد۔ اَوے ییٚلہِ میٛانیو عزیٖزو، میٛانیو شفیٖقو نامِ مُبارک آسہِ یِوان، أسۍ آسو پران صلی اللہ علیہ وسلم، أسۍ آسو درود سوزان بر ذاتِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ترٛیٚیمِس پایَس پٮ۪ٹھ کھوٚر وۄنۍ پنُن پایے مُبارک، آمیٖن کوٚروٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ دلیل کیٛاہ، وجہ کیٛاہ؟ جبریٖل اوس کران دعا، ییٚمۍ ماہِ رمضان لوٚب پننہِ زندگی اندر، پتہٕ توٚگُس نہٕ اتھ ماہِ رمضانس خدمت کرٕنۍ کینٛہہ، پتہٕ توٚگُس نہٕ ماہِ رمضانُک پھل حٲصِل کرُن کینٛہہ، پتہٕ توٚگُس نہٕ ماہِ رمضانس اندر پننِس پانس اصلاح کرُن کینٛہہ، تٔمِس لٔگِن دب، سُہ گژھِن خاک آلوٗد۔ اوے چھُنہٕ سارنٕے یہِ گژھان حٲصِل۔ یُس دُہٕلۍ کھاو روزِ، یُس ماہِ رمضانس اندر حیلہٕ بہانہٕ بناونٕچ کوٗشش کرِ، یِم روزٕ ترٛایہِ، یِم فرض کرِ پروردگارن، یِم فرض کرِ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، یُس أزکہِ پٮ۪ٹھے بہانہٕ ژھانڈِ، أزکہِ پٮ۪ٹھے آسہِ دپان، نہ حظ، بہٕ کتہِ روزٕ روزدار، مےٚ حظ چھُ ہُہ معاملہٕ درپیش، مےٚ حظ چھِ یِم معاملہٕ درپیش۔ تٔمِس چھُ دعا کوٚرمُت جبریٖل امیٖنن، آمیٖن کوٚرُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ کیٛاہ یی جمعہس پٮ۪ٹھ پتہٕ آسہِ مسجد اندر ودان، کامیاب گژھیٛا؟ کامران گژھیٛا؟ ییٚمِس دعا کوٚر جبریٖل امیٖنن، آمیٖن کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر خبر کٔتۍ بدقسمت تِم، یِمن نہٕ أتھی لگہِ، یِمن نہٕ أتھی لگہِ۔ کیٛازِ اوٚن نہٕ تشریٖف رمضانن تَے، نوٗر ترٛوو قرآنن تَے۔ اوٚن تشریٖف رمضانن تَے، نوٗر ترٛوو قرآنن تَے۔ کَرٮ۪کھ زنجیٖر شیطانن تَے، خاص دعوت چھے مہمانن تَے۔ سۄ دعوت کیٛاہ؟ سُہ پروگرام کیٛاہ؟ سُہ پیغام کیٛاہ چانہِ خٲطرٕ؟ سُہ پیغام کیٛاہ میانہِ خٲطرٕ؟ یتھ ماہِ رمضانس متعلق بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ سنن نسائی چھِ گواہ، فرمووُکھ، یۄس یہِ ماہِ رمضانٕچ عمل، اتھ برابر چھے نہٕ کانٛہہ عمل۔ یُس یہِ ماہِ رمضانٕچ عمل، روزن ہِش عمل چھے نہٕ کانٛہہ عمل، اس لیے بٔنۍ زِ روزن قدر کرن وول، اس لیے بٔنۍ زِ ماہِ رمضانس قدر کرن وول، ماہِ رمضانس روزدر روزن وول۔ اوے ٲسۍ پننٮ۪ن صحابن برونٛٹھٕے واز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کِتھ پٲٹھۍ کرو استقبال اتھ ماہِ رمضانس؟ شمع زالنٕچ چھنہٕ ضروٗرت کینٛہہ، امہِ خٲطرٕ چھُنہٕ یہِ حظ یہِ ڈول جلاونٕچ، ڈول بجاونٕچ ضروٗرت کینٛہہ، امہِ خٲطرٕ چھنہٕ جنڈِ گڑنٕچ ضروٗرت کینٛہہ، امہِ خٲطرٕ چھنہٕ تارک مال لٲلۍ تراونٕچ ضروٗرت کینٛہہ، بلکہِ ماہِ رمضانس کرو استقبال یِتھے کٲٹھۍ۔ أسۍ روزو امیدوار زِ اسہِ کٔرِنۍ یہِ ماہِ رمضان نصیٖب پروردگار۔ اور کیٛاہ شوٗب چھےٚ تٔمِس ییٚمِس نہٕ ماہِ رمضان لگہِ أتھۍ۔ خٲر امیُک، بلٲہی امِچ، کامیٲبی تہٕ کامرٲنی امِچ۔ رۄب کٔرِن اسہِ سارنٕے امہِ ماہِ رمضانُک خٲر عطا، امہِ ماہِ رمضانُک خٲر کٔرِن عطا تۄہہِ تہٕ مےٚ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ کیٛازِ یِمے زٕ چیٖز چھِ تِم یِمن متعلق بیان فرمو رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گوٚو ماہِ رمضان، اتھ گٔے پنٕنۍ فضیلت۔ اور دوٚیِم یُس چیٖز، یتھ وننہٕ آو شہر القرآن، یہِ چھُ قرآنُک رٮ۪تھ، کیازِ أتھۍ رٮ۪تس اندر گوٚو نٲزِل قرآنِ مجیٖد۔ اوے چھُ ژےٚ تہٕ مےٚ اتھ رٮ۪تس اندر زٕ دور کم سے کم قرآنِ مجیٖدس کرٕنۍ۔ کروا انشاءاللہ؟ انشاءاللہ، انشاءاللہ۔ برونٛٹھٕے روزو یہِ حظ یہِ امہِ خٲطرٕ أسۍ پریپریشنہِ اندر زِ اسہِ کٕم اعمال چھِ ماہِ رمضانس اندر کرٕنۍ۔ دِیِن تۄہہِ تہٕ مےٚ کرنُک توفیق پروردگار۔ ماہِ رمضانس اندر ٲسۍ اکھ روزدر روزان، اتھ اندر چھِ یہِ حظ یہِ زٕ عملہٕ زیادٕ امپارٹنٹ تہٕ اہم۔ اکھ گوٚو ماہِ رمضانس دۄہس فاقہٕ کشی کرٕنۍ، روزدار روزُن، پنُن یہِ پان بچاوُن، یہِ حظ یہِ کھٮ۪نہٕ چٮ۪نہٕ نِش پنُن پان پتھ رٹُن۔ اگر تریشہِ ہوٚت تہِ آسہِ، توٚتتھ تام نہٕ کینٛہہ، یوٚتتھ تام نہٕ آرڈر یی در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ اور دوٚیِم عمل چھُ اتھ اندر خصوٗصاً، سۄ گٔے یہِ زِ اتھ اندر چھُ قیام سپدان، یتھ قیام اللیل تہِ ہٮ۪کو ؤنِتھ۔ ہاں، یتھ أسۍ قیام اللیل چھِ ونان، یتھ أسۍ نمازِ تراویح تہِ چھِ ونان، اور یۄس نماز أسۍ پران چھِ پننٮ۪ن مسجدن اندر، یہِ حظ یہِ زیٖٹھ، یتھ اندر أسۍ اللہ تعالیٰ ہس چھِ زارو پار کران، یتھ اندر أسۍ اللہ تعالیٰ ہس نزدیٖک چھِ گژھان، اور اتھ ماہِ رمضانس اندر قرآن زیادٕ زیادٕ پران، اور یِمے زٕ عملہٕ چھِ تِم، یِمن متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یِہوٚے ماہِ رمضان یی پگاہ رۄب سٕنٛدِ دربار، رۄب سٕنٛدِ دربار کرِ أمِس پننِس بندس سفٲرِش، دَپٮ۪س، میانہِ رۄبا، مےٚ اوسُے أمِس دۄہس تھوٚومُت منع، منعتہ الطعام۔ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ قرآن ونٮ۪س، یہِ ماہِ رمضان ونٮ۪س، دَپٮ۪س، رۄبا، تریشہِ ہوٚت اوس آسان، مگر مےٚ اوسُس منع تھوٚومُت، رۄبا، چٮ۪وان اوسُے نہٕ تریش۔ ییٚلہِ کہِ زن یہِ باتھ روٗمس اندر تہِ ہیٚکہِ ہا چٮ۪تھ، الگ کمرس اندر تہِ ہیٚکہِ ہا چٮ۪تھ، مگر برونٛہہ کُن اوس ییٚمِس یِوان، لعلکم تتقون۔ ماہِ رمضانس اندر ییٚلہِ تریش لگہِ، ییٚلہِ انسان فاقگی ہُنٛد شکار گژھِ، بۄچھِ لگہِ، کھٮ۪تھ ہیٚکہِ نا، ژوٗرِ ہیٚکہِ نا کھٮ۪تھ، چھُپِتھ ہیٚکہِ نا کھٮ۪تھ، مگر رُکاوان کُس چھُ؟ یہِ رُکاوَن وول، لعلکم تتقون۔ منعتہ الطعام۔ رۄبا، مےٚ رُکووُے یہِ کھٮ۪نہٕ نِش، مےٚ رُکووُے یہِ چٮ۪نہٕ نِش۔ اے میانہِ عرشِ مجیٖد کہِ آغا، وۄنۍ چھُے قرآن أہنٛدِس ذٔریعس اندر ژےٚ أہنٛدِ خٲطرٕ اکھ چیٖز منٛگان۔ اے عرشِ مجیٖد کہِ آغا، بہٕ چھُسے ونان، أمِس کر میانہِ طرفہٕ شفاعت نصیٖب، أمِس کر میانہِ ذٔریعہٕ سُفٲرِش نصیٖب۔ اور یِہوٚے، یہِ حظ یہِ روزٕ آسن تِم، یِم سُفٲرِش کرن۔ دوٚیِم کیٛاہ یی؟ دوٚیِم یی قرآن، یقول القرآن، قرآن گژھی رۄب سٕنٛدِ دربار کھڑا۔ قرآن ونی رۄبس، اے میانہِ عرشِ مجیٖد کہِ آغا، منعتہ النوم باللیل، عرشِ مجیٖد کہِ آغا، أمِس اوسُے نہٕ بہٕ رٲژ ہُنٛد آرام دِوان کرنہٕ کینٛہہ، یہِ اوسُے نہٕ راتس شۄنٛگان کینٛہہ، دۄہس اوس فاقہٕ روزان، راتس اوس میٲنۍ یہِ حظ یہِ تلاوت کران روزان۔ عرشِ مجیٖد کہِ آغا، میٲنۍ چھِ عرضی رب العالمیٖنہ، میٲنۍ چھِ سُفٲرِش، فشفعنی فیہ، عرشِ مجیٖد کہِ آغا، أمِس کر میانہِ طرفہٕ سُفٲرِش رب العالمیٖنہ۔ بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلم، فرمو، قال فیشفعان، فرمو رسول اکرمن صلی اللہ علیہ وسلم، فرمو کہ یہِ سُفٲرِش کرِ قبوٗل ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ أسۍ گژھو تیار آسٕنۍ یِم چیٖز رٹنہٕ خٲطرٕ۔ رۄب کٔرِن وننس سۭتۍ سۭتۍ، بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق عطا۔ امہِ پتہٕ گٔے ماہِ رمضانٕکۍ کیٛاہ چھِ ایام، کیٛاہ چھِ بدعت، کیٛاہ چھِ أسۍ سُنت، تِم کرو انشاءاللہ یِنہٕ وٲلِس جمعہس اندر ذکر۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ خیر عطا، اسہِ تہِ خیر عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔